بسم اللہ الرحمن الرحیم۔ ناظرین، یہِ ویڈیو چھُ امپورٹنٹ، رضایہِ الہی کٔرۍزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ یہِ چھُ وٕنکیٚس شاکِنگ خبر، اکھ 21 وُہُر بچہٕ چھُ گوٚمُت حظ دٔریاوس منٛز۔ أسۍ چھِ تۄہہِ وٕنکیٚس لایِو ویجوَلٕز وٕنکیٚس ہاوان حظ بانڈی پورہ، لیتپور پٮ۪ٹھ، اونتی پورہ پٮ۪ٹھ۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وننہٕ مُطابق چھُ یتھ منٛز ہسا چھُ 21 وُہُر لڑکہٕ گوٚمُت حظ دٔریاوس منٛز چھُ یہِ گوٚمُت۔ تُہۍ وٕچھِو لُکن ہُنٛد کوٗتاہ ہجوٗم چھُ، گرٕ وٲلۍ چھِ پریشان حظ۔ ییٚتہِ چھِ صفے ماتم حظ وٕنکیٚس علاقس منٛز۔ یور ووت جموں کشمیر پولیسُک تہِ چھِ أسۍ سٮ۪ٹھاہ شُکُر گُزار، یِم زن موقعس پٮ۪ٹھٕے یور وٲتۍ۔ تُہۍ وٕچھِو، سُہ 21 وُہُر بچہٕ چھُ گوٚمُت حظ دٔریاوس منٛز۔ یہِ چھِ افسوسناک خبر۔ وٕنکیٚس فیملی چھِ پریشان، فیملی چھِ پریشان حظ۔ 21 وُہُر بچہٕ چھُ گوٚمُت دٔریاوس منٛز۔ وننہٕ مُطابق چھُ أمِس ہسا چھُ اوسمُت ناو فیاض احمد، یُس زن محض 21 وُہُر بچہٕ چھُ اوسمُت۔ سُہ چھُ یتھ دٔریاوِ جہلمس منٛز گوٚمُت حظ۔ وۄنۍ یہِ ویڈیو کٔرِو رضایہِ الہی شیئر، تاکہِ یہِ واتہِ SDRF ٹیٖمس تام، تِم واتن موقعس پٮ۪ٹھٕے حظ یور۔ یہِ چھُ وٕنکیٚس افسوسناک خبر۔ تُہۍ وٕچھِو فیملی کۭژاہ چھِ پریشان، یِمن گوٚژھ انصاف میلُن۔ مہربٲنی کٔرِتھ یوٗتاہ تہِ یہِ ویڈیو شیئر گژھِ، تیوٗتاہ کٔرِو رضایہِ الہی، کٔرِو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یُس تۄہہِ، أسۍ چھِو تۄہہِ وٕنکیٚس لایِو ویجوَلٕز وٕنکیٚس ہاوان اونتی پورہ پٮ۪ٹھ، باروس اونتی پورہ پٮ۪ٹھ۔ ییٚتہِ چھِ اکھ 21 وُہُر بچہٕ گوٚمُت حظ دٔریاوس منٛز۔ وننہٕ مُطابق چھُ سُہ چھُ اوسمُت نایہِ تران اپور اور سۄ ناو چھِ پلٹیمٕژ حظ تس، سُہ چھُ تٔتھۍ، سُہ چھُ کُنسٕے زٔنِس اوسمُت، سُہ چھُ یتھ دٔریایہِ جہلمس منٛز حظ گوٚمُت۔ مزید تُہۍ وٕچھِو لُکن ہُنٛد ہجوٗم کوٗتاہ چھُ ییٚتہِ۔ ییٚتہِ چھِ صفے ماتم وٕنکیٚس یتھ علاقس منٛز۔ یور چھُ جموں کشمیر پولیس اونتی پورہ تہِ ووتمُت موقعسٕے پٮ۪ٹھ یور۔ یہِ ویڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یور واتہِ SDRF team. یہِ چھُ وٕنکیٚس افسوسناک خبر۔ تُہۍ وٕچھِو فیملی چھِ پریشان، یِمن سۭتۍ تہِ کرو زاننٕچ کوٗشش، آخر کار یِہنٛدِ طرفہٕ تہِ کیٛاہ میسیج آسہِ۔ موجی، کیٛاہ دٔلیٖل؟ کیٛاہ دٔلیٖل؟ او، غرق ہو گیا، میرا بچہ روڑھ چھڑیا۔ او، 22 سال کا بچہ میرا روڑھ چھڑیا۔ وہ کس طرح گیا پانی میں؟ اس نے بولا صبح حساب کرنا تھا، اس بھیا نے بولا۔ جی۔ اور 6 مہینہ ہو گیا اس کے ساتھ کام کرتا ہے۔ اور اس کے پاس یہ رات اکٹھا ہو گیا کشمیری کے پاس۔ اس نے بولا رفیق نے سب پیسے لے لیے میرے سے۔ اور اس نے قسم کر لیا، اس نے بولا میرے پاس نہیں ہے۔ فیاض نام ہے اس کا، فیاض۔ فیاض احمد۔ فیاض احمد نام، 22 سال کا، 22 سال کا ہے۔ 22 سال کا لڑکا۔ میری وہ بیٹی سے بڑا ہے۔ کتنے بجے گیا وہ اس دریائے جہلم میں؟ ہاں۔ کتنے بجے؟ صبح آیا پیسہ لینے کے لیے اس کے پاس۔ جی۔ اور اس نے خود گرایا ہے۔ اور اس نے خود گرایا، یہ پہلا کشتی سے چڑھے ہیں۔ یہ وہ گر گیا، ایسے کشتی لے کے بھاگ گیا۔ اب اس نے کس کو ایسا کیا ہے؟ رسا پکڑا، کشتی کو موڑا واپس۔ جب لڑکا آ رہا ہے پیچھے سے ہاتھ مار رہا ہے، اس نے وہ لے کر بھاگ گیا۔ وہ اکیلا تھا کشتی پہ؟ وہ اکیلا تھا وہ۔